السلام عليكم ورحمة الله وبركاته. بسم الله والصلاة والسلام على رسول الله، أما بعد. اللہ تعالیٰ ہس کُن ٲسِن سٲری تعریٖف، یُس اللہ تعالیٰ زندگی تہٕ موتُک مٲلِک۔ بیٚیہِ ٲسِن درود تہٕ سلام سرور کائنات حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن کریم کِس سورہ رحمانس اندر چھُ اللہ تعالیٰ فرماوان، "هل جزاء الإحسان إلا الإحسان"۔ احسانُک بدلہٕ کیٛاہ ہیٚکہِ احسان سوا ٲسِتھ؟ نبی علیہ الصلوۃ والسلام سُنٛد حدیث چھُ، "من نفس عن مؤمن كربة من كرب الدنيا نفس الله عنه كربة من كرب يوم القيامة، ومن يسر على معسر يسر الله عليه في الدنيا والآخرة"۔ معنی چھُ امہِ حدیثُک، یُس شخص کٲنٛسہِ مُسلمان بٲیِس دُنہِکیو تکلیٖفو منٛز کانٛہہ تکلیٖف دوٗر کرِ، تسٕنٛدیو ٲخرت کیو تکلیٖفو منٛز کرِ اللہ تعالیٰ تکلیٖف تسٕنٛدۍ دوٗر۔ یُس کٲنٛسہِ مُسلمان بٲیِس دُنہِکیو مُصیٖبتو منٛز مُصیٖبت کرِ دوٗر، قیامت کیو مُصیٖبتو منٛز کرِ اللہ تعالیٰ تٔمۍ سٕنٛدۍ مُصیٖبت دوٗر۔ وٕنکیٚس پننٮ۪ن مُسلمان باین روبرو یِنُک مُدعا و مقصد یُتُے، مٹن اوکرِس اندر چھُ سون اکھ برادر روزان، یس ناو چھُ جاوید احمد تانترے۔ یِم وٕنکیٚس أکِس امتحانس اندر اللہ تعالیٰ ہن ترٲوۍ۔ اللہ تعالیٰ ہن ترٲوۍ یِم أکِس آزمٲیشہِ اندر۔ یِمن چھِ گرٕ واجِنۍ وٕنکیٚس علیٖل بٮ۪مار۔ أکِس مُہلِک مرضس اندر چھِ یِہنٛز گرٕ واجِنۍ وٕنکیٚس مُبتلا۔ یِمن کثیٖر رقم چھُ درکار، یہِ حظ وٕنکیٚس۔ یِمن ڈاکٹرن ہٕنٛدِ وننہٕ مُطابق 16 پٮ۪ٹھ 20 لچھ رۄپیہِ چھِ وٕنکیٚس درکار۔ اتھ سلسلس اندر چھِ تمام سامعیٖنن برونٛہہ کنہِ یِنُک مُدعا و مقصد اکوے، تِم کرن أمِس پننِس بٲیِس معاونت اور یہِ مُصیٖبت کرن اسُن دوٗر کرنٕچ کوٗشش۔ دیو قیامت کیو مُصیٖبتو منٛز اللہ تعالیٰ تُہُنٛد مُصیٖبت دوٗر کرِ۔ یِم کرن أمِس بٲیِس یہِ تکلیٖف دوٗر کرنٕچ کوٗشش، رۄپیہِ 100 ذٔریعہٕ، رۄپیس 500 ذٔریعہٕ یا رۄپیہِ 1000 ذٔریعہٕ، یا یِتھ پٲٹھۍ تِمن پِلہِ مٲلی معاونت أمِس کرٕنۍ، تِتھ پٲٹھۍ کرنس۔ اللہ تعالیٰ کرِ قیامت کیو تکلیٖفو اندر تِہنٛدۍ تکلیٖف دوٗر، قیامت کیو مُشکلاتو منٛز کرِ اللہ تعالیٰ تِہنٛدۍ مُشکل دوٗر۔ أمِس چھُ خاندارنہِ تکلیٖف، أمِس چھُ گرٕ واجنہِ تکلیٖف۔ یہِ چھُ أکِس مُہلِک مرضس اندر، CA patient چھُ یہِ، یہِ چھُ وٕنکیٚس اتھ بٮ۪مارِ اندر مُبتلا۔ یہِ جاوید احمد تانترے صٲب چھُ ژورن بالغ بچن ہُنٛد والد محترم۔ أمِس چھِ ژور بالغ بچہِ۔ اسہِ نِش آیہِ یہِ تہِ اطلاع، أمِس چھُ خٲلِص 1 کنال زٔمیٖن اوسمُت، سُہ تہِ چھُ أمۍ اتھ منٛز خرٕچ کوٚرمُت، یۄس أمِس گرٕ واجِنۍ بٮ۪مار چھِ ٲسمٕژ، اتھ بٮ۪مار دٲری منٛز چھُ سُہ زٔمیٖن کنال تہِ یِمو کٕنمُت۔ بہرحال، اللہ تعالیٰ ہس کرو دعا، اللہ تعالیٰ کٔرِن أمِس پٮ۪ٹھ آسٲنی، اللہ تعالیٰ کٔرِن اسہِ پٮ۪ٹھ تہِ آسٲنی۔ تمام مُسلمانن چھِ أسۍ گُزٲرِش کران، ہلم دٲرِتھ، أمِس پننِس بٲیِس کٔرِو تعاوُن اتھ اندر۔ دیو اللہ تعالیٰ تۄہہِ مُصیٖبتو نِش دوٗر تھٲیوٕ۔ یہِ چھُ کورِ مول، بیٚیہِ چھُ غُربتس اندر، وٕنکیٚس چھس نہٕ مٲلی گُنجٲیِش کہِ یہِ کیٛاہ ہیٚکہِ پننہِ أمِس گرٕ واجنہِ علاج کٔرِتھ، مگر اسہِ چھُ اللہ تعالیٰ ہن طاقت دیُتمُت، سون 100 رۄپیہِ دیُن، سٲنۍ 500 رۄپیہِ یا سون 1000 رۄپیہِ اتھ اکاونٹس منٛز جمع کرُن، ہیٚکہِ یہِ مُمکِن سپدِتھ کہِ أمِس گژھِ کثیٖر رقم یُس أمِس امہِ خٲطرٕ درکار چھُ، سُہ ہیٚکہِ جمع گٔژھِتھ۔ اللہ تعالیٰ تھٲینو پننِس حفاظتس اندر۔ یقیٖن تھٲیِو تُہۍ، امہِ احسانُک بدلہٕ آسہِ نہٕ احسان سوا کِہیٖنۍ۔ یہِ چھُ اللہ تعالیٰ سُنٛد وعدٕ۔ یقیٖن تھٲیِو تُہۍ، یُس تُہۍ أمِس مُصیٖبت تہٕ تکلیٖف دوٗر کٔرِو، اللہ تعالیٰ کرِ قیامت کیو مُصیٖبتو تہٕ تکلیٖفو اندر تُہُنٛد مُصیٖبت تہٕ تُہُنٛد تکلیٖف دوٗر۔ رۄب تھٲینو عیالس سلامت، اولادن سلامت، تُہنٛدٮ۪ن بٮ۪مارن کٔرِن شفا، سانٮ۪ن بٮ۪مارن کٔرِن شفا۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات۔ ڈیٹیل آسہِ اسنز دِتھ، أمِس سۭتۍ ہیٚکِو تُہۍ براہ راست پانہٕ تہِ رٲبطہٕ کٔرِتھ۔ اللہ تعالیٰ ٲسِن تُہُنٛد حامی تہٕ ناصر۔